ہوکس بوکس پیش کرتا ہے۔ دِلُک دورٕ کیٛاہ چھُ گژھان؟ اِنسٲنی دِل چھُ حیاتیاتی انجینئرنگ ہُنٛد اکھ حیرت انگیز مظہر۔ جسم کِس پرٛٮ۪تھ حصس منٛز چھُ زندگی خٲطرٕ ضروٗری خوٗن پمپ کرنُک ذمہٕ دار۔ در حقیقت، یہِ اہم عضو چھُ نہ صرف خوفُک ذٔریعہٕ، بلکہِ یہِ چھُ جسمس منٛز گژھن وول واریاہ خوفناک کارڈیک واقعاتن خٲطرٕ تہِ ذمہٕ دار۔ پرٛٮ۪تھ ؤری ہیٚکرِو پوٗرٕ دُنیاہس منٛز تقریباً 70 لچھ زِنٛدٕ۔ یہِ چھُ رگہ پٮ۪ٹھٕ آکسیجن وول خوٗن حٲصِل کران، یَتھ کورونری شریانہ ونان چھِ۔ تاہم، مُختٔلِف وجوہاتو کِنۍ چھُ یِمن شریانن ہٕنٛدٮ۪ن دیوارن پٮ۪ٹھ چربی ہُنٛد ذخیرٕ یا تختی بنُن شروٗع گژھان۔ کُنہِ ساتہٕ ہیٚکن یِم چربی ہٕنٛز تختی سخت، گانٹھ یا ورم گٔژھِتھ، یِمہٕ سۭتۍ جزوی رُکاوٹ چھِ گژھان، یِمہٕ سۭتۍ آکسیجن سۭتۍ بھرپوٗر خوٗنُک بہاؤ کم گژھان چھُ۔ اگر یہِ بلاک پھٹان چھُ، تُہُنٛد جسم چھُ یہِ کُنہِ بیٚیہِ زخم ہٕنٛدۍ پٲٹھۍ محسوٗس کران، تہٕ کینٛہن منٹن اندر۔ اگر یہِ بلاک پھٹان چھُ، تُہُنٛد جسم چھُ یہِ کُنہِ بیٚیہِ زخم ہٕنٛدۍ پٲٹھۍ محسوٗس کران، تہٕ کینٛہن منٹن اندر چھُ اَتھ أنٛدۍ پٔکۍ خوٗنُک جملہ بنُن شروٗع گژھان، ییٚمہِ سۭتۍ شریان چھُ مُکمل طور پٲٹھۍ رُکاوان۔ نتیجہ سۭتۍ چھُ دِلٕچ مُجن منٛز خوٗنُک بہاؤ رُکاوان، تہٕ آکسیجن نہ آسنہٕ کِنۍ چھُ سیلہٕ کینٛژن منٹن منٛز مرُن شروٗع گژھان، ییٚمہِ سۭتۍ دِلُک دورٕ پیوان چھُ، یَتھ طبی طورس پٮ۪ٹھ مایوکارڈیل انفارکشن ونان چھُ۔ اگر نہٕ فوری مدد فراہم یِیہِ کرنہٕ، صورت حال ہیٚکہِ خراب گٔژھِتھ۔ تِکیازِ دِل چھُ خوٗن پمپ کرُن بنٛد کران، تہٕ بدترین صورتس منٛز ہیٚکہِ سُہ شخص مٔرِتھ، تَمہِ کِنۍ ہیٚکہِ سُہ شخص مٔرِتھ۔ یہِ سمجھُن چھُ واریاہ ضروٗری زِ دِلُک دورٕچ علامات گژھن جنگٕکۍ سگنل سمجھنہٕ سۭتۍ تسلیم کرنہٕ یُن۔ تہٕ تِم کیٛاہ چھِ؟ تِکیازِ دِل چھُ خوٗن پمپ کرُن بنٛد کران، تہٕ ساروی کھۄتہٕ خراب صورتس منٛز ہیٚکہِ سُہ شخص مٔرِتھ۔ شدیٖد دِلُک دورٕ گژھنٕچہِ عام علامتن منٛز چھِ سینہ، گردنہِ، بڑِ یا کمرس منٛز دگ یا تکلیف شٲمِل۔ اَمہِ علاوٕ ہیٚکہِ بیٚیہِ علامتہٕ ٲسِتھ، یِتھ کٔنۍ زَن ساہ کھالنس منٛز تکلیف، سرد پسُن، الٹی تہٕ ہلکا کلہٕ آسُن۔ زنانن تہٕ بزرگ لوٗکن خٲطرٕ چھِ لگاتار تھکاوٹ تہٕ کمزوری اہم اشارٕ۔ اَتھ سۭتۍ ساروی کھۄتہٕ عام علامتن منٛز چھُ سینُک دباو یا تکلیف شٲمِل، یُس کھوورِ نرِس، گردنہِ، جبڑ یا کمرس تام پھٔہلِتھ ہیٚکہِ۔ کُنہِ کُنہِ ساتہٕ چھِ باقی لۄکٕٹہِ علامتہٕ تہِ آسان، یِتھ کٔنۍ زَن ساہ کھالنس منٛز دُشوٲری، سرد پسینہ، الٹی تہٕ چکر یُن۔ زنانن تہٕ بزرگن منٛز ہیٚکہِ دٲیمی تھکاوٹ تہٕ کمزوری کمزور دِلٕچ بٔڑ علامت ٲسِتھ۔ نہ صرف یہِ، وۄنۍ گوٚو، کینٛہہ چیٖز چھِ دِلُک دورٕ گژھنُک امکان بڑاوان، مثلاً ہائی بلڈ پریشر، ہائی کولیسٹرول، تمباکو نوشی، ذیابیطس۔ لہذا اگر تۄہہِ لوٗکن منٛز کانٛہہ تہِ نشانہ وُچھِو، مگر بہتری ہٕنٛز کانٛہہ تہِ علامت، پتہٕ چھُ بہتر زِ تِم نِن فوراً نزدیٖکی ہسپتالس منٛز۔ پتہٕ چھُ بہتر زِ تِم نِن فوراً نزدیٖکی ہسپتالس منٛز۔ خوٗنُک ٹیسٹ چھُ دِلٕچ برقی لہرن تہٕ مُجن نۄقصان واتناوان۔ اگر تِمن کانٛہہ مسلہٕ لبنہٕ یِیہِ، کارڈیالوجسٹ ہیٚکن شریانس منٛز رُکاوٹ دوٗر کرنہٕ خٲطرٕ غبار سۭتۍ پتلہٕ ٹیوبُک استعمال کٔرِتھ اینجیوپلاسٹی کٔرِتھ۔ شدیٖد حالاتن منٛز ہیٚکن ڈاکٹر بائی پاس سرجری کٔرِتھ۔ تِم چھِ جسمہٕ کِس بیٚیِس حصس منٛز رگہِ ہُنٛد اکھ ٹُکرٕ تُلان تہٕ رُکاوٹس أنٛدۍ پٔکۍ خوٗنُک بہاؤ پھیرِتھ دِلٕچ مرمت کران۔ مگر یاد تھٲیِو، طرزِ زندگی منٛز تبدیلی کٔرِتھ چھِ مسلح رُکاونہٕ خٲطرٕ بہتر۔ ییٚمہِ سۭتہِ دِلُک دورٕ گژھنُک خطرٕ واریاہ کم ہیٚکہِ گٔژھِتھ۔ آ، پنُن دِل مضبوٗط تھاونہٕ خٲطرٕ کھیٚیِو صحت مند کھٮ۪ن یِتھ کٔنۍ زن مٮ۪وٕ تہٕ سبزی۔ باقاعدٕ ورزش خٲطرٕ گِنٛدِو تہٕ گِنٛدِو، تہٕ تمباکو نوشی نِش روٗزِو دوٗر۔ پننِس جسمس بوٗزِو، سٮ۪ٹھاہ نیندر کٔرِو، تہٕ آرام دہ سرگرمیو ذٔریعہٕ کٔرِو دباوُک انتظام۔ مثلاً ڈرائنگ یا پلے کرُن۔ یاد تھٲیِو، پرٛٮ۪تھ دۄہ لۄکٕٹۍ قدم تُلنہٕ سۭتۍ ہیٚکہِ بٔڑ تبدیلی گٔژھِتھ۔ دِل صحت مند تہٕ مضبوٗط تھاونس منٛز چھُ فرق۔